وعلى آله وصحبه أجمعين۔ صاحب صدارت غلام محمد پرے صاحب اور مہمان خصوصی مولانا شوکت حسین کینگ صٲب، حضرت آسی صٲب، دیگر مہمانان گرامی، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مثبت دعوت امہِ کِس طریٖقہ کارس پٮ۪ٹھ کینٛہہ گُزٲرِشات تۄہہِ برونٛٹھ کنہِ تھاونس منٛز، ہر چند وقتٕچ پابندی عائد آیہِ کرنہٕ اور اتھ مختصر وقتس اندر امہِ کٮ۪ن جمیع یِم تہِ امِکۍ انسلاکات چھِ یا یِم امِکۍ، یعنی حدوٗد چھِ، تِمن پٮ۪ٹھ ہیٚکہِ نہٕ شاید کتھ گٔژھِتھ کینٛہہ۔ البتہ کینٛہہ اشارات ہٮ۪کو کٔرِتھ، تہٕ ییٚتٮ۪ن چوٗنٛکہِ یِم اہلِ علم حضرات تہِ چھِ، صاحبِ فہم، صاحبِ دانش تہِ چھِ، تہٕ دَپان عاقل را اشارہ کافی است۔ مثبت دعوت، گۄڈٕ چھُ وٕچھُن اَسہِ دعوت کَتھ چھِ وَنان أسۍ۔ دعوت کیٛاہ گوٚو؟ اَمہِ دعوتہِ ہُنٛد فی نفسہ مفہوٗم کیٛاہ چھُ؟ پَتہٕ چھُ یہِ تہِ وٕچھُن کہِ مثبت دعوت کَتھ چھِ أسۍ وَنان؟ یعنی مطلق دعوت، مثبت دعوت، منفی دعوت، یِم بَنے وۄنۍ اصطلاح۔ مطلق دعوت کیٛاہ گٔے؟ پَتہٕ اَمیُک مثبت پہلو کیٛاہ گوٚو یا پَتہٕ اَمیُک منفی پہلو کیٛاہ گوٚو؟ یہِ چھِ واریاہ تفصیٖل طلب مسلہٕ اَکھ۔ آسی صٲبن ترٲو تقریباً پننِس مقالس منٛز اتھ پٮ۪ٹھ روشنی کہِ دعوت چھِ بنیٲدی طور پر اسلامٕچ۔ اسلامس اندر یِم متفق علیہ امور چھِ، دعوت چھِ تِہنٛز۔ یِمن ہُنٛد تعلق ایمانیاتس سۭتۍ چھُ، اخلاقیاتس سۭتۍ چھُ، معاشرتس سۭتۍ، معاملاتن سۭتۍ چھُ، عقایدن سۭتۍ چھُ یا عباداتن سۭتۍ چھُ، یِم چھِ تِم متفق علیہ امور یِمن پٮ۪ٹھ اتفاق چھُ اُمت کٮ۪ن جمیع طبقاتن ہُنٛد۔ دعوت لگہِ تٔتھۍ کُن۔ یہِ ہٮ۪کو یِتھ کٔنۍ تہِ کَتھ ؤنِتھ کہِ دیٖنَس اندر چھِ زٕ چیٖز، اَکھ گوٚو دیٖن، بیٚیہِ گوٚو شریعت۔ دیٖنَس چھِ دعوت دِنۍ، شریعتَس لگہِ نہٕ دعوت کینٛہہ۔ شریعتُک مطلب گوٚو، دیٖن گوٚو نٮ۪ماز، نٮ۪مازِ ہٕنٛز دعوت دِنۍ۔ لیکن شریعت گٔے نٮ۪مازِ ہٕنٛز تفاصیٖل۔ نٮ۪مازِ ہٕنٛز تفاصیٖلَن ہٕنٛز دعوت دِنۍ اَمہِ موٗجوٗب کینٛہہ، تِکیٛازِ اَتھ منٛز چھُ سانٮ۪ن فُقہَن اختلاف روٗدمُت۔ یِمن چیٖزن منٛز فُقہَن اختلاف چھُ روٗدمُت، تَمِچ شدت چھُ سُہ اختلاف کم کران۔ لہذا یُس چیٖز مختلف فیہ آسہِ، تَمِچ دِمو نہٕ دعوت کینٛہہ۔ ڈاکٹر محمود احمد غازی صٲب ٲسۍ برصغیرٕکۍ اکھ بٔڑۍ اکھ سکالر اکھ، تہٕ تِمو چھُ اکھ بڑٕ بہتریٖن کتھ لیٚچھمٕژ۔ اتھ پٮ۪ٹھ چھُ مےٚ مضموٗن الگ تہِ لیوٚکھمُت، سُہ چھُ شایع تہِ گوٚمُت۔ تِم چھِ ونان کہِ یِم چھِ زٕ ترٛےٚ چیٖز آسان، اکھ روٗد دیٖن، بیٛاکھ روٗز شریعت، بیٛاکھ گٔے تحقیٖق، بیٛاکھ گوٚو ذوق۔ دعوت لگہِ صرف تہٕ صرف دیٖنٕچ۔ شریعتٕچ دِمو نہٕ دعوت کینٛہہ، شریعت مطلب گوٚو دیٖنچہِ تفاصیٖل۔ نمازِ اندر کتہِ فرائض چھِ، نماز کمو سۭتۍ چھِ، یعنی صحت مند گژھان، تصحیح، کمو امورو سۭتۍ چھِ نمازِ پٮ۪ٹھ صحتُک اطلاق گژھان۔ یِمن ہٕنٛز دعوت دِمو نہٕ أسۍ کینٛہہ، تِکیٛازِ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، تِمن نِش چھِ نمازِ ہٕنٛدۍ فرائض وُنہِ أسۍ وَنان یِم ژور۔ امام مالک علیہ رحمہ، تِمن نِش چھِ مثلاً ستھ۔ یا امام شافعی علیہ رحمہ، تِمن نِش چھِ شےٚ۔ یہِ ہیٚکہِ فرق ٲسِتھ اَتٮ۪ن۔ لہذا دعوت لگہِ مطلق نمازِ ہٕنٛز، مطلق نمازِ ہٕنٛز۔ باقٕے نمازِ ہٕنٛز تفاصیٖل ہیٚچھُن تِم پنٛنٮ۪ن عٲلمَن نِش۔ اگر کانٛہہ شافعی المسلک آسہِ، سُہ ہٹاوو نہٕ تَمہِ مسلک منٛز کینٛہہ۔ تٔمِس وَنو، ژٕ روز أتھۍ مسلکس پٮ۪ٹھ، پنٛنٮ۪ن عٲلمَن کُن کر رجوع، تَتٮ۪ن ہیٚچھ نماز۔ مگر نماز پَر، مسجد گژھ، نماز کر ادا۔ یِتھَے کٔنۍ چھُ کانٛہہ حنبلی المسلک یا مالکی المسلک یا حنفی المسلک چھُ، تٔمِس چھیڑو نہٕ تَتھ سۭتۍ کینٛہہ۔ تٔمِس وَنو، پنٛنٮ۪ن عٲلمَن سۭتۍ کر رٲبطہٕ قٲیِم، تَتہِ ہیٚچھ نماز، فرائض ہیٚچھ، واجبات ہیٚچھ، مستحبات ہیٚچھ، یا اَمِکۍ مکروہات ہیٚچھ یا مفسدات ہیٚچھ اَمہِ نمازِ ہٕنٛز۔ یہِ کوٚرُن درست، لیکن مطلق نماز پَر، اقیموا الصلاۃ، نمازِ ہٕنٛز اقامت کر۔ اصل چھِ غرض یِہوٚے۔ تہٕ تِم چھِ وَنان کہِ دعوت لگہِ نمازِ ہٕنٛز، شریعتٕچ دعوت دِمو نہٕ کینٛہہ اور تحقیٖقٕچ دعوت تہِ دِمو نہٕ کینٛہہ۔ تحقیٖق کیٛاہ چھُ بُنیٲدی؟ ہر اکھ اِنسان ہیٚکہِ نہٕ محقق ٲسِتھ کینٛہہ، ہر اکھ اِنسان ہیٚکہِ نہٕ قرآن تہٕ سنتہٕ کٮ۪ن غوامضن، رموٗزن، اسرارن تہٕ تحقیٖقاتن ہُنٛد علم حٲصِل کٔرِتھ کینٛہہ۔ یقیٖنی کرِ یہِ بدل کانٛہہ نفر، سُہ آسہِ محقق، بیٛاکھ نفر کرِ تٔمِس اتھ منٛز تقلید ؤنِوس، اتباع ؤنِوس یا پیروی ؤنِوس، کانٛہہ ناو دِوان چھِ أسۍ، لیکن سُہ ہیٚکہِ نہٕ پانہٕ محقق ٲسِتھ کینٛہہ۔ لیکن سُہ دِیہِ نہٕ اَمہِ تحقیٖقٕچ دعوت کینٛہہ۔ سُہ وَنہِ، میٲنِس عٲلمہٕ سٕنٛز تحقیٖق چھِ یہِ، تہٕ لہذا تمام اُمتس پٮ۪ٹھ کرن بہٕ یِہوٚے تحقیٖق مسلط، یا میٲنِس عٲلمہٕ سٕنٛز تحقیٖق چھِ فلان مسلس اندر یہِ، تہٕ وۄنۍ چھِ مےٚ پوٗرٕ اُمتس پٮ۪ٹھ مُسلط کرنہٕ یہِ تحقیٖق، بہٕ دِمہٕ اَمی تحقیٖقٕچ دعوت۔ یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ ترٛیٚیِم چھُ، ژوٗرِم چھُ آسان ذوق۔ ذوق مطلب گوٚو علماہن چھُ ذوق۔ مثال، اکثر علماء چھِ وٕچھان تُہۍ، تِم چھِ سر ڈانپان۔ سر ڈانپنُک حُکُم چھُ مُستحب، یعنی سر ڈانپنا جو ہے، یہِ چھُ اَمیُک تعلُق چھُ سٲنِس اِسلٲمی ثقافتس تہٕ تہذیٖبس سۭتۍ روٗدمُت۔ یہِ چھِ صحیح کَتھ۔ پَتہٕ گوٚو کانٛہہ لاگہِ ٹوٗپۍ، کانٛہہ لاگہِ عمامہٕ، پَتہٕ آسہِ عمامُک رنٛگ کٲنٛسہِ کرٛہُن، کٲنٛسہِ آسہِ سفید۔ یہِ چھُ ذوق۔ ذوقٕچ تہِ لَگہِ نہٕ دعوت کِہیٖنۍ۔ یہِ چھُ تۄہہِ پٔرسنل ٹیسٹ، کٲنٛسہِ عٲلمَس آسہِ پٔرسنل کانٛہہ ٹیسٹ آسہِ، تٔمِس آسہِ ذٲتی ذوق اَکھ، سُہ آسہِ کُنہِ ذوقَس تَتھ کانٛہہ کٲم کَران، تہٕ اَمِچ تہِ دعوت دِمو نہٕ کینٛہہ۔ اَتھ منٛز چھِ اَسہِ تھوڑا بہت وُسعت پانَس اَندَر پٲدٕ کَرنٕچ ضروٗرت۔ مرزا غالب دہلوی سُنٛد اَکھ شعر چھُ مےٚ پٮ۪وان یاد، تِم چھِ وَنان، "بقدرِ ظرف نہیں مجھ کو تنگنائے غزل، کچھ اور چاہیے وسعت میرے بیاں کے لیے۔" مطلب، it's a marvellous couplet۔ واریاہ خوٗبصوٗرت شعر چھُ یہِ۔ یہِ چھُ وَنان، "بقدرِ ظرف نہیں مجھ کو تنگنائے غزل"، چوٗنٛکہِ سُہ اوس غزلہِ ہُنٛد شٲعر تہٕ غزلہِ ہٕنٛدِس تناظرسٕے منٛز کَرِ سُہ کَتھ۔ بہٕ ہٮ۪من تٔمِس یہِ اصطلاح، وۄزُم تاج مُستعار، تہٕ بہٕ کَرن یہِ اِسلٲمی تناظرس منٛز بیان کرنٕچ کوٗشِش۔ تِم چھِ وَنان، غزلہِ ہُنٛد یُس موجوٗدہ، یعنی یۄس اَمِچ موجوٗدہ ہیئت چھِ، یُس غزلہِ ہُنٛد موجوٗدہ سٹرکچر چھُ، یعنی غالب سٕنٛدِس زمانس منٛز، 1840، 1850، 1860، یہِ نہ سا چھُنہٕ تیوٗت وسیع کینٛہہ، یوٗتاہ مےٚ ظرف چھُ۔ مےٚ چھُ ظرف اَمہِ غزلہِ ہٕنٛدِ ہیئتہٕ کھۄتہٕ زیادٕ۔ یعنی غزل یِم وٕنکیٚنَس غزلہِ منٛز یِوان مضامینن تہٕ یِمن موضوعاتن بیان یِوان چھُ کرنہٕ، مےٚ چھُ تَمہِ کھۄتہٕ زیادٕ وسیع ظرف۔ غزلہِ چھِ مےٚ تنگ پٮ۪وان۔ بقدرِ ظرف نہیں مجھ کو تنگنائے غزل۔ غزلہِ ہُنٛد کوچہِ چھُنہٕ مےٚ ظرفس مُطٲبِق میلان کینٛہہ۔ کچھ اور وسعت چاہیے میرے بیاں کے لیے۔ وۄنۍ یُس بہٕ بیان کرٕ ہا، یُس بہٕ شٲعری کرٕ ہا، اتھ خٲطرٕ گوٚژھ مےٚ آسُن غزلہِ ہٕنٛدِ امہِ تنگ کوچہِ کھۄتہٕ زیادٕ وسیع پہن مٲدان اکھ، یتھ منٛز بہٕ پنٕنۍ تمام پنٕنۍ مضامین یا پنٕنۍ موضوعات یا پنُن موقف یا پنٕنۍ خیالات، پنٕنۍ تخیلات، یِم ہٮ۪کہٕ بہٕ یہِ بیان کٔرِتھ۔ بلکہِ أکِس جایہِ ؤنۍ تِمو بیٛاکھ اکھ کتھ، تِمو ؤنۍ، دوٚپُکھ، "فارسی کی تا بہ بینی نقشۂ رنگ رنگ، بگذر از مجموعۂ اردو کہ بے رنگ من است۔" اگر ژےٚ وٕچھُن چھُے میون کلام، گژھ فارسی کلام وٕچھُن، نقشۂ رنگ رنگ، کم رنگ رنگ نقوش میلنے مضامینن ہٕنٛدۍ فارسی کلامس منٛز، بگذر از مجموعۂ اردو کہ بے رنگ من است۔ یُس زن اردو کلام میون چھُ، اَمہِ نِش گُزر ژٕ، پکھ برونٛٹھ، یہِ چھُ بے رنگ، اتھ چھُنہٕ، حالانکہ تتھ منٛز تہِ چھُ، سُہ چھُنہٕ بے رنگ کینٛہہ، تتھ منٛز تہِ چھِ واریاہ نکات، فلسفیانہ نکات چھِ تتھ منٛز، تصوفس پٮ۪ٹھ مشتمل نکات چھُ، سُہ چھُ واریاہ تھوٚد کلام، لیکن پننِس فارسی کلامس مُطٲبق زون تِمو سُہ پستہٕ پہن، تِکیازِ تِمو سمجھ کہِ اردو زبانہِ منٛز چھنہٕ تیٖژ وسعت ییٖژاہ فارسی زبانہِ منٛز چھِ، یتھ منٛز بہٕ پنُن پان یا پنٕنۍ خیالات ہٮ۪ککھ اصل پٲٹھۍ بیان کٔرِتھ۔ اصل چھُ یِہوٚے کہِ یُس وٕنکیُک سون، یُس اکھ نیریٹِو چھُ، دعوتی نیریٹِو، یہِ چھُ تنگ پہن۔ تنگ پہن چھُ تِکیازِ ہر اکھ نفر چھُ پننِس أکِس خاص طریٖقس کُن دعوت دِوان۔ پنٕنۍ علماء چھِ تٔمۍ متعین کٔرمٕتۍ، پنٕنۍ جماعت چھَنہٕ متعین کٔرمٕژ، پنُن مسلک چھُنہٕ متعین کوٚرمُت، پنُن فکر چھُنہٕ متعین کوٚرمُت۔ غلط چھُنہٕ کینٛہہ۔ غلط چھُ یہِ کہِ ییٚمہِ ساتہٕ سُہ وَنہِ یِہوٚے یوت چھُ صحیح، أتھۍ کُن چھِ دعوت، یہِ چھُ غلط۔ باقٕے، یہِ ہیٚکہِ ٲسِتھ اَکہِ کھۄتہٕ زیادٕ رایَن ہُنٛد کُنہِ سماجَس اندر موجوٗد آسُن، یہِ چھُنہٕ فی نفسہِ غلط کینٛہہ۔ سانٮ۪ن اسلافن اندر تہِ چھِ ییٖژاہ وُسعت ٲسمٕژ کہِ تِم ٲسۍ یہِ کتھ سمجھان۔ امچہِ ہٮ۪کو أسۍ واریاہ مثال پیش کٔرِتھ، چوٗنٛکہِ وقت چھُ وٕنکیٚنس کم، نتہٕ ہٮ۪کہٕ ہا بہٕ زٕ ژور مثال دِمہٕ ہا بہٕ تاریخ منٛز۔ بہٕ ونہٕ ہا کہِ تِمن اندر ٲس یِژھ وُسعت کہِ تِم ٲسۍ باقین انگیز کرنٕچ پانس اندر سُہ حوصلہٕ پٲدٕ کران۔ باقی کِتھ کٔنۍ کروکھ انگیز؟ یعنی امیُک مطلب چھُنہٕ یہِ تہِ کینٛہہ کہِ أسۍ مۄکلاوکھ سٲری مسالک یا سٲری افکار و نظریات ژھٕنوکھ ختم کٔرِتھ تہٕ کٲنٛسہِ أکِس پتہٕ پتہٕ پکو۔ تہِ چھُنہٕ مُمکِن عملاً زٕہٕنۍ تہِ آسان۔ کانٛہہ نفر ترٛایہِ نہٕ پنُن سُہ طریٖقہٕ یُس تٔمِس قرآن، سُنت، سلفِ صالح ہٕنٛدٮ۪ن تحقیٖقاتن یا پننِس ضمیٖرس سۭتۍ مطابقت تھٲوِتھ، یہِ پانس خٲطرٕ متعین گوٚو، سُہ ترٛایہِ نہٕ۔ یہ تو یقینی طور پر ہے۔ اور نہ پزِ اَسہِ کٲنٛسہِ نِش یہِ توقع کرُن یا تقاضہٕ کرُن کہِ ژٕ ترٛاو سا یہِ طریٖقہٕ، مےٚ پتہٕ پتہٕ پکھ۔ سُہ چیٖز، ییٚمہِ ساتہٕ تَمِچ دعوت لگہِ، سُے چیٖز کرِ انتشار پٲدٕ۔ اَتھ چھُ اصلی یہِ کہِ چلیے آپ کی ایک رائے ہے، ژٕ روز پننہِ رایہِ پٮ۪ٹھ، بہٕ روزٕ پننہِ رایہِ پٮ۪ٹھ، مگر ضروٗر آسن اَسہِ منٛز کینٛہہ چیٖز متفق علیہ تہِ۔ أسۍ کرو تِمن متفق علیہ مسٲیلن پٮ۪ٹھ پانہٕ ؤنۍ اتفاق، أسۍ پکو تتھ پٮ۪ٹھ۔ Let us agree to disagree. أسۍ کرو پانہٕ ؤنۍ اتھ پٮ۪ٹھ اتفاق کہِ اَسہِ درمیان چھُ اختلاف۔ بہٕ چھُس اکثر یہِ کتھ ونان کہِ علامہ جمال الدین افغانی صٲب یِم زن ٲسۍ، تِم ٲسۍ اکھ جملہٕ فرماوان، چوٗنٛکہِ تِم چھِ 19مہِ صدی ہٕنٛدۍ عالم، تَمہِ ساتہٕ اوس عالمِ اسلام انتشارُک شکار، مختلف تحریکات آسہٕ، یہِ برسر پیکار، بعض آسہٕ یورپی استعمارس خلاف، بعض آسہٕ باقین محاذن پر کامہِ کران، لیکن اتفاقی طور پر اوس نہٕ، یعنی کانٛہہ متفق علیہ کانٛہہ لائحہ عمل اوس نہٕ مُسلمانن برونٛٹھ کَنہِ کینٛہہ۔ پتہٕ ٲسۍ تِم ونان، فرماوان ٲسۍ، اتفقوا علی ان لا یتفقوا۔ مُسلمانو چھُ اتھ پٮ۪ٹھ اتفاق کوٚرمُت کہِ تِم کرن نہٕ اتفاق زٕہٕنۍ۔ یعنی وۄنۍ اتفاق تہِ کوٚرُکھ، أتھۍ پٮ۪ٹھ کوٚرُکھ کہِ اتفاق کرو نہٕ زٕہٕنۍ۔ اتفقوا علی ان لا یتفقوا۔ مگر امہِ سپیکٹرم منٛز چھُ نٮ۪بر نیرنٕچ ضروٗرت۔ اَسہِ چھُ سمجھُن کہِ أسۍ ہٮ۪کو نہٕ، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد عقیٖدٕ بدلاوُن، کانٛہہ فِکر بدلاوُن کینٛہہ۔ بہٕ چھُس اکثر یہِ کتھ ونان، two parties cannot be the judge۔ یِم چھِ زٕ پارٹیز، مثلاً یہِ چھِ پارٹی نمبر 1، پارٹی نمبر 2، دۄیو منٛز کُس ہیٚکہِ جج بٔنِتھ؟ یہِ چھُ مدعی، یہِ چھُ مدعی۔ ییٚلہِ زٕ چیٖز مدعی آسن کُنہِ چیٖزٕکۍ، جج کُس بنہِ؟ جج بنُن چھُ ترٛیٚیِمِس نفرس، مگر سُہ گژھِ نہٕ آسُن دۄیو منٛز کٲنٛسہِ سۭتۍ تعلق تھاوَن وول۔ ٹھیٖک؟ لیکن دۄیو منٛز یُس نہٕ یِمن سۭتۍ تعلق آسہِ تھاوان، سُہ کتہِ آسہِ مُسلمانٕے؟ تِکیٛازِ مُسلمان چھِ ضروٗر یا یتھ جمٲژ سۭتۍ یا چھِ یتھ جمٲژ سۭتۍ۔ وۄنۍ آسہِ ہا رسول پاک صلی اللہ علیہ وسلم آسہٕ ہن نبی آخری، تِم چھِ آخری نبی، آخری رسول، قیامتس تام یی نہٕ نبی کینٛہہ۔ پتہٕ یی ہا نبی کانٛہہ، سُہ ونہِ ہا یِمن، ہے، تُہۍ چھِو غلط کران، صحیح طریٖقہٕ چھُ یہِ، سارنٕے فالو کرُن تٔمِسٕے۔ چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم آخری نبی، آخری رسول، قیامتس تام یی نہٕ نبی کینٛہہ، مگر قیامتس تام ہٮ۪کن اختلاف گٔژھِتھ۔ زٕ party, suppose for the sake of argument چھُس بہٕ ونان، زٕ پارٹی چھِ، یِمن منٛز کُس بنہِ وۄنۍ جج؟ یِمن منٛز بنہِ نہٕ کٕہٕنۍ جج، یِم چھِ دۄشوے پارٹیز۔ اوے چھُ اتھ منٛز آمُت تھاونہٕ، تِم چھِ دۄشوے حقس پٮ۪ٹھ۔ ہر چند نفس الامری منٛز آسہِ حق اکھ، مُمکِن چھُ، لیکن سُہ کُس کرِ ڈِسایڈ کہِ دۄیو منٛز کُس چھُ حق؟ دلیل چھِ ییٚمِس، دلیل چھِ ییٚمِس۔ لہذا توے چھِ اتھ منٛز امام شافعی رحمۃ اللہ سُنٛد مشہوٗر قول چھُ، الرسالس اندر تہِ چھُ نقل آمُت کرنہٕ۔ تِم چھِ فرماوان، بہٕ چھُس پنُن فریق سمجھان غلطی پٮ۪ٹھ، مگر یہِ احتمال سان کہِ یہِ چھُ حقس پٮ۪ٹھ۔ پنُن پان چھُس حقس پٮ۪ٹھ سمجھان، مگر احتمال چھُ امیُک کہِ بہٕ چھُس غلطی پٮ۪ٹھ۔ تمیُک مطلب گوٚو، اگر بہٕ پننِس پانس حق سمجھان چھُس، مگر مےٚ چھُ یہِ تھاوُن، امیُک احتمال چھُ مےٚ تھاوُن، یعنی ییٖژاہ اکھ پاسِبِلٹی چھِ مےٚ تھاوٕنۍ کہِ بہٕ تہِ ہٮ۪کہٕ غلط ٲسِتھ، کُنہِ مسلس منٛز گوٚو مےٚ غلط۔ یِتھَے کٔنۍ میون فریق اگر بہٕ غلط سمجھان چھُسن، مگر مےٚ چھُ تھاوٕنۍ یہِ پاسِبِلٹی کہِ میون یہِ فریق آسہِ اتھ منٛز یہِ حقس پٮ۪ٹھ۔ ییٖژاہ وُسعت چھِ ہاوٕنۍ۔ بیٚیہِ چھُ بیٛاکھ اکھ چیٖز تہِ آسان تھاوُن یاد کہِ یِم تہِ علمن اختلٲفی اقوال آمٕتۍ چھِ، تِمن منٛز چھُ گۄڈٕ وُچھُن اَسہِ کہِ اَسہِ نیرِ تطبیٖقٕچ وَتھ کِنہٕ نہٕ۔ أسۍ گژھو نہٕ فوراً سانٮ۪ن عالمن ہٕنٛدٮ۪ن اقوالن کُفرس پٮ۪ٹھ منطبق کرٕنۍ کینٛہہ۔ أسۍ گژھو نہٕ مصدوق قرار دِنۍ یِمن کُفرٕکۍ کینٛہہ۔ تتھ ایکسٹریمس پٮ۪ٹھ چھنہٕ گژھنٕچ ضروٗرت کِہیٖنۍ۔ مثال اکھ زٕ کرٕ بہٕ پیش۔ ییٚتہِ چھُ شیخ ابن عربی رحمۃ اللہ تعالیٰ علیہ۔ یہِ وٕنکہِ کِس زمانس منٛز ساروی کھۄتہٕ زیادٕ متنازع فی شخصیت بناونہٕ آیہِ۔ امہِ باوجوٗد کہِ کٲنٛسہِ نہ چھِ فتوحات مکیہ پٔرمٕژ، نہ چھِ کٲنٛسہِ فصوص الحکم وٕچھمٕژ تہِ شکلہِ۔ میجارٹی آف the امہ یُس زن چھُ، تِمن تام چھنہٕ یِمن دۄن کِتابن تام رسٲیی کینٛہہ۔ یا رسٲیی اگر آسہِ تہِ کٲنٛسہِ تہٕ تِمن تام رسٲیی تہِ گٔے، تِمو تہِ کوٚر سرنڈر، دوٚپُکھ، اَسہِ آیہِ نہٕ سمجھی۔ The book you cannot understand, how can you be judge about that particular book? یہِ چھُنہ عجیٖب کتھا، یۄس نہٕ کتھ سمجھی آیہِ، جج کِتھ کٔنۍ کرون سۄ أسۍ؟ ٹھیٖک؟ تتھ منٛز چھِ بظٲہِر باسان واریاہ اقوال یِم شریعتس مُخٲلِف آسان چھِ۔ ٹھیٖک؟ لیکن یہِ کُس کرِ ڈِسایڈ تِم چھِ شریعتس مُخٲلِف؟ یہِ کرِ کانٛہہ عالمٕے ڈِسایڈ۔ مگر عٲلمن ییٚمہِ ساتہٕ تُہۍ پرٛژھِو، تِم چھِ ونان، ہے نسا، یہِ چھُ محتمل تاویل۔ محتمل تاویل مطلب گوٚو، یِمن منٛز چھِ تاویلٕچ گُنجٲیش، یِمن ہٮ۪کو أسۍ رُت معنی تہِ دِتھ۔ ییٚلہِ أسۍ کُنہِ کتھِ اصل معنی تہِ ہٮ۪کو دِتھ، أسۍ کیٛازِ کرون سُہ زورٕ منطبق کتھ پٮ۪ٹھ؟ کُفرس پٮ۪ٹھ۔ چنانچہ تاریخس منٛز چھےٚ یہِ کتھ بذات خود علماء اہل حدیثو نقل کٔرمٕژ، وہی سے میں آپ کو یعنی نریٹ کر رہا ہوں۔ ییٚمہِ ساتہٕ 18مہِ صدی ہُنٛد اکھ عالم اکھ ووت، تٔمِس اوس ناو امام محمد بن علی شوکانی رحمۃ اللہ علیہ۔ یِم ٲسۍ یمنٕکۍ عٲلم، مگر بٔڑۍ اصوٗلی عٲلم، واریاہ بٔڑۍ عٲلم ٲسۍ انڈاؤٹڈلی۔ یِمو چھُ پننِس ابتدٲیی دورس منٛز شیخ ابن عربیَس تکفیٖر کٔرمٕژ۔ تکفیٖر کتھ پٮ۪ٹھ کٔرٕکھ؟ تِکیٛازِ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ، تِمو چھُ پننِس زمانس اندر پننٮ۪ن کینٛژن کتابن اندر شیخ ابن عربیَس مُتعلق زبردست تحفظات بیان کٔرمٕتۍ، بلکہِ تِہنٛز تحقیٖق غلط قرار دِژمٕژ، کُنہِ کُنہِ جایہِ فاسق وغیرہ وغیرہ امہِ قٕسمٕکۍ الفاظ چھِ استعمال کٔرمٕتۍ۔ یعنی امام شوکانی چھُ شیخ ابن تیمیہ سُنٛد واریاہ بوٚڑ معتقد، تِم چھِ تٔمۍ سٕنٛز تحریر پران، تِمن تہِ گٔے یِہوٚے اکھ سایکی ڈیولپ، تِمن گٔے یِہوٚے نفسیات ڈیولپ کہِ شیخ ابن عربی چھُ واقعی یِمن کفریہ کلماتن یا کفریہ نظریاتن ہُنٛد حٲمِل۔ چنانچہ تِمو کوٚر تتھ پٮ۪ٹھ تکفیٖر۔ اَمہِ پتہٕ چھِ یِمن رسٲیی گژھان فتوحات مکیَس تام، فصوص الحکمس تام۔ یِم چھِ یِمن کِتابن پران۔ یہِ چھُ گیپ روزان منٛزس تقریباً 40 ایئرس، 40 ؤری۔ اَتھ 40 ؤرین بڑیو تٔمِس مُطالعہ، تٔمۍ پوٚر مزیٖد، تٔمِس آیہِ واریاہ علمن ہٕنٛزٕ کتھٕ برونٛٹھ کنٮ۪تھ۔ مثلاً، امام محمد عبدالوہاب شعرانیَن کیٛاہ لیوٚکھ، سۄ تہِ کتھ تہِ آسہِ آمٕژ برونٛٹھ کنہِ۔ امام جلال الدین سیوطیَن کیٛاہ لیوٚکھ، سۄ کتھ تہِ آسہِ تٔمِس برونٛٹھ کنہِ آمٕژ۔ یا امام ابن حجر عسقلانیَن کیٛاہ لیوٚکھ، امام سخاویَن کیٛاہ لیوٚکھ، سۄ تہِ کتھ تہِ آسہِ برونٛٹھ کنہِ آمٕژ۔ اَمہِ پتہٕ آسن نا واریاہ تحقیٖقات أمِس برونٛٹھ کنہِ آمٕژ۔ یِمن تحقیٖقاتن ہٕنٛزِ روشنی منٛز پران چھُ وۄنۍ یہِ فتوحات مکیہ تہٕ بیٚیہِ فصوص الحکم۔ 40 ؤری چھُ سُہ رجوع کران۔ کیٛاہ چھُ کران؟ دپان چھُ، بہٕ چھُس رجوع کران تِمن افکار و نظریاتن نِش، یِم مےٚ قٲیِم ٲسۍ کٔرمٕتۍ شیخ ابن عربیَس خلاف۔ کیٛازِ یِہُنٛد قول ہسا چھُ محتمل التأویل، تَتھ چھِ تأویلٕچ گُنجائش۔ مثال، کیٛاہ تأویلٕچ گُنجائش چھِ اَتھ؟ شیخ محمد بن عبدالوہاب شعرانی سٕنٛز کِتاب اکھ چھِ الیواقیت والجواہر۔ یہِ چھِ بڑٕ مرقع آرا کِتاب۔ اَتھ منٛز چھِ یِمو وضاحت کٔرمٕژ کہِ یُس تہِ کانٛہہ شیخ ابن عربی سُنٛد قول چھُ، اَتھ ہسا ہیٚکہِ تأویل گٔژھِتھ۔ ییٚلہِ اصل معنی ہٮ۪کو دِتھ، اَسہِ ہسا پَزِ نہٕ کُفرَس پٮ۪ٹھ منطبق کرُن کینٛہہ۔ یہِ چھُ اَمہِ موٗجوٗب مثال پیش کران۔ اَمہِ کِس تناظرس منٛز چھِ اَسہِ أچھ کَتھ سمجھٕنۍ۔ کیٛاہ ہیوٗ؟ مثال، تِم چھِ وَنان قالوا، قالوا مطلب گوٚو معترضین چھِ وَنان، یقول الشیخ، شیخ چھُ وَنان، کیٛاہ چھُ وَنان؟ لا الہ الا اللہ لا شیء۔ لا الہ الا اللہ چھُنہٕ کُنہِ چیٖزٕے، یہِ چھُنہٕ کِہیٖنۍ چیٖز۔ دَپان، وہذا کفر، اور یہ تو کفر ہے، کیونکہ لا الہ الا اللہ کہنا تو کفر ہے۔ پتہٕ چھِ لیکھان شیخ محمد بن عبدالوہاب شعرانی علیہ الرحمہ، نٔوِ صدی ہٕنٛدۍ شافعی عالم۔ تِم چھِ وَنان، دَپان، ان صح هذا القول عنہ، اگر یہِ قول تِمو ہُنٛد صحیح چھُ، یعنی اگر تِمو ووٚنمُت چھُ، گۄڈٕ چھَنہٕ سند تہِ وٕچھِنۍ۔ بعضی چھُ کانٛہہ قول آسان، سُہ سندِ ورٲے، یِتھَے کٔنۍ نقل اوٚنمُت کِتاب در کِتاب۔ تیُتھ قول اگر کٲنٛسہِ کُن منسوٗب یی کرنہٕ، تَتھ چھَنہٕ کٕہٕنۍ چیٖز، سُہ گوٚو ہباء منثورا۔ لیکن وۄنۍ اگر صحیح سندِ یہِ منقول چھُ، تیٚلہِ چھُنہٕ یہِ معنی اَتھ کینٛہہ، لا شیء مطلب گوٚو کلمہٕ چھُنہٕ کِہیٖنۍ۔ یہِ ہسا چھُ، نعوذ باللہ، غضب اللہ، یہِ ہسا چھُ قولِ باطل، یہِ ہسا چھُنہٕ مُراد۔ اصلی وَنو بہٕ تۄہہِ مُراد کیٛاہ چھُ اَمہِ قولُک۔ وٕچھ تو اَمِچ تفسیٖر کیٛاہ چھِ تِم کران۔ تِم چھِ وَنان، یُس أسۍ لا الہ الا اللہ وَنان چھِ، اَتھ منٛز چھِ زٕ جُز، اَکھ چھُ نفی، بیٚیہِ چھُ اثبات۔ مےٚ دیٖزیو تُہۍ کَتھ کَرٕنۍ مُکمل۔ لا الہ مطلب گوٚو کٕہٕنۍ الہ چھُنہٕ، یہِ چھُ نفی۔ الا اللہ کیٛاہ چھُ؟ اثبات۔ اما اللہ تعالیٰ ہسا چھُ، یہِ چھُ اثبات۔ ٹھیٖک ہے؟ سوال چھُ، اَسہِ کیٛازِ چھِ پٮ۪وان اللہ تعالیٰ سٕنٛز کٲنٛسہِ الہ سٕنٛز نفی کرٕنۍ؟ اللہ تعالیٰ ہس ورٲے چھا کائناتس منٛز کانٛہہ الہ؟ اللہ تعالیٰ ہس ورٲے چھُنہٕ حقیٖقت نفس الامری منٛز کٕہٕنۍ الہ۔ یہِ چھُ پانے بنومُت لُکو۔ مثلاً، لُکن یہِ دٮ۪ماغن منٛز چھُ کانٛہہ الہ، تِمو کوٚر تجویٖز، مگر فی نفسہ چھا سُہ الہ؟ سُہ ما چھُ الہ؟ الہ کُس چھُ تیٚلہِ؟ الہ چھُنہٕ اللہ تعالیٰ یوت۔ ییٚمہِ ساتہٕ اللہ تعالیٰ یوت الہ چھُ، نفی کٔمِس سۭتۍ کران چھِ أسۍ تیٚلہِ؟ تِکیٛازِ نفی گژھِ تٔمۍ سٕے، ییٚمہِ سُنٛد وجوٗد آسہِ۔ ییٚلہِ نہٕ وجوٗدٕے چھُ کٲنٛسہِ الہ سُنٛد، وجوٗد چھُ اَکُے، سُہ گوٚو اللہ یوت، نفی کٔمۍ سٕنٛز کران چھِ أسۍ؟ لہذا نفی کرُن نسا چھُنہٕ مطلبٕے کانٛہہ۔ ژٕ چھُکھ وَنان لا الہ، ژٕ چھُکھ وَنان کٕہٕنۍ الہ چھُنہٕ۔ اَدٕ چھُ کُس الہ ییٚمہِ سٕنٛز نفی کران چھُکھ ژٕ؟ الہ نَے چھُیی نہٕ کانٛہہ۔ ژٕ چھُکھ وَنان الا اللہ، اللہ تعالیٰ ہس ورٲے۔ اللہ تعالیٰ ہس ورٲے کُس اوسُے کہِ ژےٚ پیٚیی اللہ تعالیٰ سٕنٛدِ الوہیتٕچ اثبات ثٲبت کرُن؟ تیٚلہِ ما اوسُے کانٛہہ۔ یُس گۄڈَے ثٲبت چھُ، سُہ ثٲبت کرُن کیٛاہ مطلب گوٚو؟ اور یُس نہٕ چھُیی، تٔمۍ سٕنٛز نفی کرٕنۍ کیٛاہ مطلب چھُ؟ یِہوٚے مطلب ہسا چھِ تہِ وَنان، دَپان یُس أسۍ وَنان چھِ کٕہٕنۍ الہ چھُنہٕ، یہِ نہ سا چھِنہٕ اَمہِ موٗجوٗب کران کہِ فی نفسہ چھُ حقیٖقت نفس الامری منٛز چھُ کانٛہہ الہ ییٚمِس نفی کرنٕچ ضروٗرت چھِ، یا اللہ تعالیٰ چھُنہٕ ثٲبتٕے، لہذا چھُ تٔمۍ سُنٛد وجوٗد کیٛاہ کرُن؟ ثٲبت۔ تٔتھۍ معنیَس منٛز ووٚن تٔمۍ لا شیء، یہِ چھُنہٕ کِہیٖنۍ نہٕ۔ نہ چھُ کانٛہہ معبوٗدٕے ییٚمہِ سٕنٛز نفی ہٕنٛز ضروٗرت چھِ، تہٕ نہ چھُ اللہ تعالیٰ معدوٗم کہِ سُہ چھُ ثٲبت کرُن۔ اَمہِ پتہٕ چھُ سوال گژھان، وۄنۍ، وَإِنْ سَأَلَنِي، وۄنۍ اگر کانٛہہ نفر مےٚ سوال کرِ، فَلِمَاذَا نَقُولُ لَا إِلَٰهَ إِلَّا اللَّهُ، تیٚلہِ کیٛازِ چھِ أسۍ وَنان لا الہ الا اللہ؟ دَپان، أسۍ چھِ وَنان اَمہِ موٗجوٗب، شریعتن دیُت اَمہِ موٗجوٗب حُکُم، رسول پاک صلی اللہ علیہ وسلم فرموو اَمہِ موٗجوٗب لا الہ الا اللہ۔ اَمہِ موٗجوٗب تِکیٛازِ ژےٚ کَتھ پٮ۪ٹھ میلی تیٚلہِ جنت اگر نہٕ ژٕ وَنَکھ لا الہ الا اللہ؟ ژےٚ کَتھ پٮ۪ٹھ میلی اللہ تعالیٰ سٕنٛز رضا اگر نہٕ ژٕ وَنَکھ لا الہ الا اللہ؟ یہِ چھُ چانہِ جنتس منٛز گژھنہٕ خٲطرٕ، اللہ تعالیٰ سٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ ژےٚ آمُت حُکُم ژٕ کر لا الہ الا اللہ، نہ کہِ اَمہِ موٗجوٗب کہِ کانٛہہ معبوٗد چھُ ییٚمہِ سٕنٛز نفی کرنٕچ ضروٗرت چھِ، یا اللہ تعالیٰ کیٛاہ چھُ نعوذ باللہ معدوٗم یُس ثٲبت کرنٕچ ضروٗرت چھِ۔ اب یہ معنی تو بالکل شریعت کے تحت آ گئے۔ اتھ منٛز چھُنہٕ کٕہٕنۍ اختلاف۔ گوٚو، اَمہِ موٗجوٗب یُس بظاہر أمۍ ووٚن لا الہ الا اللہ لا شیء، یہِ باسیو اَسہِ یہِ قول کیٛاہ؟ غیر شرعی۔ ییٚمہِ ساتہٕ اتھ تاویل آیہِ کرنہٕ، ییٚمہِ ساتہٕ معنی دِنہٕ آو، تفسیٖر آیہِ کرنہٕ، یہِ درٛاو شریعتس مُقابل۔ یعنی موافق، مطابق۔ مۄکلیو، گوٚو اعتراضٕے ختم۔ تِمو چھِ بیٚیہِ تہِ مثالہٕ قٲیِم، یعنی یہِ، اَتہِ پیش کَرِمَژٕ۔ مثلاً، تِمن چھُ اکھ سوال گژھان، دَپان چھُکھ، رسول پاک صٲبو فرموو، "قولوا لا الہ الا اللہ تفلحوا"، تُہۍ ؤنِو لا الہ الا اللہ، تُہۍ لٔبِو کامیٲبی۔ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛازِ فرموو نہٕ رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ نہٕ؟ تَمیُک گوٚو، تیٚلہِ چھُ لا الہ الا اللہ ؤنۍتھٕے نجات۔ اَتھ چھُ شیخ ابن عربی یورٕ جواب دِوان۔ تِم چھِ وَنان، بہٕ وَنو تۄہہِ کیٛازِ ووٚن نہٕ۔ ییٚمہِ ساتہٕ کانٛہہ نفر وۄتھِ، یہِ چھُ وَنان، "قولوا لا الہ الا اللہ تفلحوا"۔ اے لوٗکو، تُہۍ پٔرِو لا الہ الا اللہ، تُہۍ گٔژھِو کامیاب۔ تُہۍ چھِو وَنان، أسۍ پَرو لا الہ الا اللہ، تۄہہِ پوٚروٕ لا الہ الا اللہ، تۄہہِ کٔمِس وَننَس پٮ۪ٹھ پوٚروٕ یہِ؟ تۄہہِ پوٚروٕ نہٕ أمِس شخص سٕنٛدِس وَننَس پٮ۪ٹھ۔ تَمہِ موٗجوٗب گوٚو ژےٚ ووٚنُتھ پانَے یہِ رسول۔ ییٚمہِ ساتہٕ ژٕ وَنَکھ لا الہ الا اللہ پوٚرتھن ژےٚ أمۍ سٕنٛدِس وَننَس پٮ۪ٹھ، ژےٚ پوٚرُتھ کلمہٕ، ژےٚ مونتھن پانَے یہِ رسول۔ تَمیُک مطلب گوٚو، وۄنۍ چھَنہٕ محمد رسول اللہ وَننٕچ ضوٚرَتھ، تِکیٛازِ ژٕ چھُکھ ییٚمہِ سٕنٛدِس وَننَس پٮ۪ٹھ ژٕ لا الہ الا اللہ پَرَکھ، یہِ گژھِ نہٕ رسول آسُن۔ اگر کانٛہہ نفر وَنہِ وٕنکیٚنَس، اگر کانٛہہ نفر وَنہِ لا الہ الا اللہ تفلحوا، أسۍ پَرو صلی رسول، أسۍ وَنوس نہ۔ تَتھ چھُ وجہ کہِ لا الہ الا اللہ چھُ وۄنۍ گۄڈَے وَننہٕ آمُت، اَمیُک قٲیِل چھُ دُنیاہَس منٛز۔ ییٚمہِ ساتہٕ رسول پاک صلی اللہ علیہ وسلم لا الہ الا اللہ ووٚن عربَس اندر، تیٚلہِ اوس نہٕ قٲیِل کٕہٕنۍ، تِم ٲسۍ گۄڈٕنِکۍ نفر یہِ لا الہ الا اللہ وَنَن وٲلۍ۔ ییٚمہِ ساتہٕ تِمو ووٚن لا الہ الا اللہ، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا، اے لوٗکو، تُہۍ ؤنِو لا الہ الا اللہ، تُہۍ گٔژھِو کامیاب۔ وۄنۍ ووت اکھ نفر، دوٚپُس، اہن حظ، مےٚ حظ مون تُہٕنٛز کتھ، لا الہ الا اللہ۔ أمۍ کیٛاہ مون یہِ؟ أمۍ مون یہِ پانے رسول۔ گوٚو رسول، محمد رسول اللہ وننٕچ چھنہٕ وۄنۍ ضروٗرت کینٛہہ، کہِ أمۍ ووٚن یہِ پانے رسول۔ یہِ چھُ ونان ابن عربی، اب اس میں بھی کیا غلط ہے؟ اتھ پٮ۪ٹھ کُس تکفیٖر گژھِ؟ اتھ پٮ۪ٹھ کُس تفسیٖق گژھِ؟ بہٕ کرٕ ہا تۄہہِ، I could have quoted you dozens of examples، اگر مےٚ وقت آسہِ ہا وٕنکیٚنس۔ مگر وقت چھُنہٕ کینٛہہ، بہٕ پکہٕ برونٛٹھ۔ مےٚ چھُ دراصل ونُن یہِ کہِ بعضے چھِ اسہِ کانٛہہ کتھ باسان غیر شرعی کٲنٛسہِ عٲلمہٕ سٕنٛز، مگر اسہِ چھنہٕ آسان دراصل رسی امہِ کٮ۪ن غوامضن تام، امہِ کٮ۪ن اسرارن تام کینٛہہ۔ ییٚتہِ اوس شبلی اکھ بوٚڑ اکھ بُزرگ اکھ، جنید شبلی ناو یِوان اکثر صوفیا کرامن اندر۔ تٔمۍ ووٚن، اللہ تعالیٰ چھُنہٕ عالم الغیب کینٛہہ۔ قرآن کیٛاہ وَنان؟ عالم الغیب والشہادہ۔ اَتہِ گٔے سٲری مولوی صٲب جمع، دوٚپُس، یہِ چھُ وَنان کلمہ کفر۔ تِکیٛازِ لا الہ، قرآن چھُ وَنان عالم الغیب والشہادہ، یہِ چھُ وَنان اللہ تعالیٰ چھُیی نہٕ عالم الغیب۔ گوٚو، اَتہِ گوٚو کنٹراڈکشن، اَتہِ گوٚو اختلاف زبردست۔ أمِس آیہِ کینٛہہ معتقدین علماء، دوٚپُس، حضرت، اَتھ کٔرۍتو وضاحت، یہِ کیٛاہ کتھا ؤنِتھ؟ یہِ حظ چھِ بظاہر شریعتس خلاف، ہنگامہٕ گوٚو برپا۔ بہرحال، یِم کٔرۍ یِمو مجبوٗرٕے، تہٕ یِم آیہِ پتہٕ أکِس بٔڑِس عٲلمن ہٕنٛدِس بینچس برونٛٹھ کنہِ، دوٚپُن، بوٗزِو، بہٕ وَنو تۄہہِ، تۄہہِ سمجھوٕ نہٕ کتھ کِہیٖنۍ نہٕ، تۄہہِ نیوٗ اَمیُک ظٲہری پہلو۔ اللہ تبارک و تعالیٰ چھُنہٕ عالم الغیب اتھ معنیس منٛز کینٛہہ کہِ اللہ تعالیٰ چھُ کانٛہہ چیٖز غٲب، تَمیُک چھُ سُہ زانن وول۔ اللہ تعالیٰ برونٛہہ کنہِ چھُنہٕ غیبی کانٛہہ چیٖز۔ ان اللہ لا یخفی علیہ شیء فی الارض ولا فی السماء۔ تٔمِس پٮ۪ٹھ چھُنہٕ مخفی کٕہٕنۍ چیٖز، سُہ کَمیُک یہِ عالم آسہِ؟ کُس چیٖز چھُ غٲب تٔمِس نِش، ییٚمیُک سُہ عالم آسہِ؟ سُہ حظ چھُ تَمہِ چیٖزُک عالم یُس تۄہہِ نِش غٲب چھُ، تُہٕنٛدِ غیبُک چھُ سُہ عالم۔ یعنی عالم غیبکم۔ تُہٕنٛدِس غٲبَس چھُ سُہ عالم۔ سُہ چھُ زانان سُہ چیٖز یُس تۄہہِ غیب چھُ، نہ کہِ فی نفسہ چھُ تٔمِس نِش کانٛہہ چیٖز غٲب۔ کیٛازِ قرآن چھُنہ وَنان، "ان اللہ لا یخفی علیہ شیء فی الارض ولا فی السماء"۔ وۄنۍ آیہِ کَتھ سمجھ۔ دوٚپُکھ، ہے، یہِ چھُ بالکل صحیح۔ اوٚتام کیٛاہ اوس باسان یہِ؟ یہِ اوس باسان کلمہ کفر بظاہر۔ مگر ییٚمہِ ساتہٕ أمِس وضاحت گٔے، یہِ درٛاو نہٕ کلمہ کفر کینٛہہ، یہِ درٛاو عینِ حق۔ تو اَمہِ قٕسمٕچ چھِ متعدد مثالہٕ چھےٚ میلان۔ تَوَے چھُ اَسہِ ییٚمہِ ساتہٕ تہِ أسۍ کانٛہہ قول وٕچھو، ییٚمہِ ساتہٕ أسۍ کانٛہہ کَتھ پَرو، اَتھ چھُنہٕ فوراً آسان فتوٕ دیُن کینٛہہ، یوٚتام تام اَمہِ کٮ۪ن غوامضن، اَمہِ کٮ۪ن اسرارن، اَمہِ کٮ۪ن رموٗزن یا اَمہِ کِس عمقس اندر، یَتھ حضرت یوسف علیہ السلام، "علمتنی من تأویل الاحادیث"، رۄبا، ژےٚ ہیٚچھنوتھس بہٕ تأویل الاحادیث، تہہ کی باتیں، گہرائی کی باتیں۔ نتہٕ کیٛاہ گژھِ؟ نتہٕ گژھِ فساد برپا۔ یُتھ فساد گژھِ برپا، ہر کانٛہہ نفر ہیٚکہِ پنٕنۍ بوٗلۍ بوٗلِتھ۔ سوال چھُ، اُمت کٔژو ؤریو پٮ۪ٹھ چھِ؟ اُمت ما چھِ أسۍ 21مہِ صدی منٛز درٛامٕژ؟ یَتھ گٔے پٔتِم 1500 ؤری، 1445 چھُ وٕنکیٚنَس چلان۔ آز تام چھِنہ عٲلمَن یِم کَتھٕ گُزریمژٕ نظرِ۔ تِمَن چھَنہ یِمَن کِتابَن تام رسٲیی ٲسمٕژ۔ تِمَن ٲس نہ پَتہ یِم چیٖز۔ پَتہٕ کیٛازِ بنوو تِمو اَکھ مُتفق علیہ مسلہٕ اَکھ اُمتَس بچاونہٕ خٲطرٕ؟ تِمو ووٚن، اگر کانٛہہ نیک، صالح، متقی، پرہیزگار عالمِ دیٖن، تٔمۍ سٕنٛز کَتھ واتیو تۄہہِ نِش، یۄس بظاہر شریعتَس خلاف آسہِ، اَتھ ژھٲنٛڈِو تأویٖل۔ چنانچہ حضرت مجدد ثانی رحمۃ اللہ علیہ، تِمو چھُ صاف صاف پننٮ۪ن مکاتبن منٛز لیوٚکھمُت، اگر تۄہہِ نِش کانٛہہ قول واتہِ کٲنٛسہِ تٔمِس عالمہٕ سُنٛد، ییٚمہِ سٕنٛدِس دیانت پٮ۪ٹھ اعتبار چھُ، اَمہِ پتہٕ واتہِ کانٛہہ قول تۄہہِ یُس بظاہر شریعتس، اَتھ ژھٲنٛڈِو تاویٖل۔ ہاں، اگر مےٚ ہیوٗ کانٛہہ جٲہِل اِنسان آسہِ، کانٛہہ فاسق آسہِ، فاجر آسہِ، یہِ ژھٕنہِ پٲنٛژھ شٮ۪نٕے کَتھ ؤنِتھ، یہِ یی لَگہِ لگاونہٕ۔ لیکن یُس نیک صالح متقی، ییٚمہِ سٕنٛدِس دیانَس پٮ۪ٹھ اتفاق آسہِ، تٔمۍ سٕنٛز کانٛہہ کَتھ واتہِ، یہِ کٔرِو، اَتھ ژھٲنٛڈِو تاویٖل۔ یہِ کیٛازِ چھُ تاویٖلُک مِزاج بناونہٕ آمُت؟ اَمہِ موٗجوٗب چھُ آمُت بناونہٕ تاکہِ یُس تکفیٖری مِزاج چھُ، یُس سٲری الگ الگ کرُن مِزاج چھُ، ہُہ گوٚو غٲر، یہِ گوٚو پَنُن، ہُہ گوٚو غٲر، یہِ گوٚو پَنُن، یہِ گژھِ ختم۔ اَتھ منٛز چھِنہٕ سٲری فریق، یِم چھِ پارٹیٖز، اَتھ منٛز چھُنہٕ کٕہٕنۍ جج۔ لہذا اَتھ منٛز چھُ مُمکِن کہِ اَکہِ کھۄتہٕ زیادٕ اقوال تہِ روزن سماجس اندر موجود اور تِمن پٮ۪ٹھ روزِ عمل تہِ گژھان۔ یہِ چھُ اَمیُک اکھ پہلو۔ گوٚو، دعوتس منٛز أکِس داعیس چلہِ نہٕ توٚتام، یوٚتتھ تام نہٕ سُہ وسعتِ فکر و نظرُک قٲیِل آسہِ۔ تٔمِس گژھِ آسٕنۍ واریاہ فکر و نظر وسیع، تیٚلے ہیٚکہِ سُہ صحیح داعی ٲسِتھ۔ نتہٕ اگر تٔمِس دعوتس اندر تنگی ٲس، تنگ بُنایے غزل اوس، سُہ آسہِ پننِس دٲیرس منٛز مقید، پننِس کرٛیٖلِس منٛز آسہِ مقید، پننہِ فکر و نظر چار دیوٲری منٛز آسہِ مقید، تیٚلہِ ہیٚکہِ نہٕ سُہ دعوتٕچ کٲم اصل پٲٹھۍ کٔرِتھ کینٛہہ۔ تِکیٛازِ یِمن نہٕ سُہ صحیح سمجھٲنی چھُ، تِمن کِتھ کٔنۍ دی دعوت؟ تِمن سۭتۍ کیٛاہ وَنہِ؟ تِمن سۭتۍ کُس اشتراک کَرِ؟ سُہ نَے بیٚہہِ نہٕ بَتہٕ ترٛامہِ پٮ۪ٹھ تہِ تِمن سۭتۍ کِہیٖنۍ نہٕ۔ سُہ نَے تِمن سۭتۍ مٔشیٖد منٛز نٮ۪ماز پَرنہِ تہِ یی نہٕ کِہیٖنۍ نہٕ۔ اَکھ چھُ یِہوٚے، اَتھ منٛز چھِ تھوڑا وُسعتِ ظرف ہاونٕچ ضروٗرت۔ لیکن سۭتۍ سۭتۍ چھُ یہِ تہِ یاد تھاوُن، تَتھ پٮ۪ٹھ تہِ چھِ تنبیہ، أتھۍ سۭتۍ کَرٕ بہٕ اختتام۔ سُہ چھُ یہِ کہِ یِم اُمتَس اندر نیریٹِوز، یعنی بیانات، یا یِم بیانیہ یِم زَن چھِ، یِم زَن اِسٹیبلِش گٔمٕتۍ چھِ، تِمن پٮ۪ٹھ ہٮ۪کو أسۍ کَتھ کٔرِتھ، تِم ہٮ۪کوکھ انگیز کٔرِتھ أسۍ۔ یُس زَن وٕنیُک زمانہٕ چھُ، وٕنیُک زمانہٕ چھُ دجٲلی زمانہٕ۔ یہِ چھُنہٕ پرون زمانہٕ کینٛہہ یَتھ منٛز اختلاف تہِ اوس گژھان اخلاص سان۔ آز چھَنہٕ پتہ سانٮ۪ن صفن منٛز کم چھِ، کپٲرۍ چھِ یِوان کتھٕ، کُس چھُ، ہر کانٛہہ نوٚو اکھ دٲعی چھُ وۄتھان، سُہ چھُ دعوت لگاوان، اتباع کل ناطق، ہر ایک آواز کے پیچھے لوگ چلنے والے ہوتے ہیں۔ پتہٕ چھِ تِم یژھان، ییٚمہِ ساتہٕ تِم گۄڈٕ ترٛاوان چھِ اختلٲفی کتھٕ، تِم چھِ قرآن سُنتس خلاف کتھ ترٛاوان، سلفی صالحینن خلاف کتھ ترٛاوان، گرا صوفین انکار، گرا یہِ فقہن انکار، گرا محدثینن انکار، گرا اُمت کِس اتھ متفق علیہ اکھ یہِ مجمع علیہ یُس فکر و نظر چھُ، گرا اتھ انکار۔ پتہٕ چھِ یژھان تِم 10 ؤرۍ، 20 ؤرۍ، 15 ؤرۍ، 20، تِم چھِ ونان، وۄنۍ گوٚو سون، یُس زن یہِ سون سونٛچ چھُ، یہِ تہِ گوٚژھ بطور اکھ بیانیہ قبوٗل یُن کرنہٕ معاشرس اندر۔ پتہٕ چھِ تِم اَسہِ یی وَنان، ہے، تُہۍ حض چھِو آسان وَنان وُسعتِ نظر، تُہۍ حض چھِو آسان وَنان اختلٲفی امور چھِنہٕ چھیڑٕنۍ کینٛہہ، سٲری چھِ، یہِ، تعالو، أسۍ مانو، یعنی، اَتھ کَتھِ پٮ۪ٹھ کَرو، let us agree to disagree۔ ہاں؟ وَلہٕ أسۍ مانو، اَسہِ درمیان چھُ اختلاف، وۄنۍ کیٛازِ چھِو نہٕ اَسہِ تُہۍ ایٚکسیپٹ کران؟ ان کو یہ جواب ہے کہ تُہۍ چھِو نہٕ سُہ بیانیہ کینٛہہ یُس اُمتن روٚٹ۔ اُمتن یِم بیانیہ قبوٗل کٔرمٕتۍ چھِ، تِمے بیانیہ چھِ۔ بس، یِم نَوِ نَوِ کَتھٕ یِن، یِم یَتھ منٛز دیٖنَس آسہِ یا تہِ افراط گژھان، یا آسٮ۪س تفریط گژھان، یا آسہِ حدیثٕچ اہمیت یِوان ختم کرنہٕ، یا آسہِ فقہن ہٕنٛز اہمیت یِوان ختم کرنہٕ، یا آسہِ صحابہ کرامن پٮ۪ٹھ آسان عروج، تہِ آسہِ وَنان، یہِ آسہِ گمراہ جماعت اکھ، یا اُمتس منٛز یِم متفق علیہ مسٲیِل چھِ، تِمن مُتعلق آسہِ نٔو اکھ تشریح یِوان، سُہ گوٚو، سُہ چھُ تجدد۔ تجدد تہِ چھُ یژھان، یہِ چھُ آسان دروازٕ ژھانڈان، کپٲرۍ اَژٕ بہٕ اُمتِ مسلمہٕ چہِ اَتھ عمارتہِ اندر، پتہٕ کرٕ بہٕ تقاضہٕ یِمن کہِ مےٚ تہِ کٔرِو تُہۍ بطور اکھ نیریٹِو قبوٗل۔ مگر یی نہٕ، اتٮ۪ن چھُ روزُن بڑٕ ہوشیار، اتٮ۪ن چھُ روزُن انسانس تیقظ ورتاوُن، اتٮ۪ن چھُ انسانس واریاہ زیادٕ محتاط روزُن کہِ یِم تجدد چھِ، یِم کتھٕ یِن، تِم نہ چھنہٕ رٹنہِ کینٛہہ۔ یِہوٚے چھُ یتھ زمانس منٛز تجدد چہِ کتھٕ وژھٕ، تِم آیہِ نہٕ رٹنہٕ کینٛہہ۔ تمہِ ساتہٕ گٔے سٲری علماء اتھ پٮ۪ٹھ متفق، تمام مکاتب فکر ہٕنٛدۍ عٲلم گٔے متفق اتھ پٮ۪ٹھ کہِ دوٚپُکھ، نہ، یہِ چھُ اکھ نوٚو اکھ بیانیہ اکھ، یہِ چھُنہٕ اسلام کِس روحس سۭتۍ مطابقت تھاوان کینٛہہ۔ تِمو روٚٹ نہٕ سُہ۔ تتٮ۪ن گژھِ نہٕ کانٛہہ نفر، پتہٕ چھِ یِم کوٗشِش کران کُنہِ طریٖقہٕ، دپان، ہے، اسہِ تہِ گٔژھ جایا میلٕنۍ، یہِ سٲنِس فکر و نظرس تہِ گوٚژھ اتھ سماجس منٛز کُنہِ جایہِ جاے میلٕنۍ۔ مگر تہِ چھُنہٕ صحیح کینٛہہ۔ تجددٕچ وتھ چھنہٕ اختیار کرٕنۍ کینٛہہ، تجددُک فکر چھُنہٕ رٹُن کینٛہہ۔ رٹُن چھُ سُے یتھ پٮ۪ٹھ سٲنۍ سلف آیہِ ہمیشہِ پکان، یُس وُنیُک تام آو، یُس زن حبل اللہ المتین چھُ، یُس اورٕ آو نسل در نسل، جیل در جیل اور زمانہٕ در زمانہٕ، وقتاً فوقتاً یُس تسلسل سان آو، اسہِ تام ووت، یتھ پٔتۍ کِنۍ اکھ تاریخ اکھ چھِ، یتھ پٔتۍ کِنۍ اکھ ثقافت اکھ چھِ، یتھ پٔتۍ کِنۍ اکھ تہذیب اکھ چھُ، یتھ پٔتۍ کِنۍ نیک، پاک، صالح، شوٗژ انسانن، عالمن ہٕنٛز محنت چھِ، یِمن ہٕنٛز راتہٕ سانہِ دۄہ کھۄتہٕ روشن آسہٕ۔ یُس تُہُنٛد طریٖقہٕ چھُ، سُے یی رَٹنہٕ۔ تجدُدٕچ وَتھ چھَنہٕ رَٹٕنۍ کینٛہہ۔ اور تَمہِ ساتہٕ اگر تِم یہِ آرگیوٗ اَنَن، دَپَن، ہے، تُہۍ چھِو وَنان وُسعت فکر نظر، وُسعت فکر نظر چھِ یِوان تَتٮ۪ن اختیار کرنہٕ، ییٚتٮ۪ن سُہ قرآن، سُنت تہٕ سلفِ صالحیٖنَن ہٕنٛدِس فکر نظر کِس دٲیرَس منٛز آسہِ۔ ییٚلہِ تَمہِ نٮ۪بر کانٛہہ دعوت آسہِ، تَتٮ۪ن چھَنہٕ آسان وُسعت نظر ہاوٕنۍ، کیٛازِ اگر تَتٮ۪ن تہِ أسۍ وُسعت نظر ہاوو، تیٚلہِ چھِ اَسہِ تمام مُسلمان مانٕنۍ۔ تِم تہِ چھِ مانٕنۍ تیٚلہِ مُسلمان، ییٚلہِ نبوتَس اِنکار کران چھِ، ختم نبوتَس اِنکار کران چھِ، تیٚلہِ چھُ تِمن خٲطرٕ دروازٕ یَلہٕ تھاوُن، حالانکہِ تہِ چھُنہٕ صحیح آسان کینٛہہ۔ تہٕ بہرحال، دعوتس چھُ مثبت طریٖقہ کار اختیار کرنٕچ ضروٗرت، وُسعت فکر و نظرٕچ ضروٗرت چھِ۔ اِنسان گژھِ نہٕ پننِس دٲیرس منٛز تنگ آسُن کینٛہہ، تکفیٖری مزاج گژھِ نہٕ آسُن کینٛہہ، تفسیٖقُک مزاج گژھِ نہٕ آسُن کینٛہہ۔ کتہِ کتہِ پٮ۪ٹھ فلان زندیٖق، فلان زندیٖق، فلان کافر، فلان فاسق، فلان خارج عن الدین، امہِ قٕسمٕچ کتھٕ گژھن نہٕ پکنہِ سٲنِس معاشرس اندر کینٛہہ۔ دعوت چھےٚ تقاضہٕ کران وُسعت ظرف، وُسعت قلب، وُسعت علم، وُسعت نظریہ، وُسعت فقہ۔ مگر یہِ چھُ تھاوُن یاد کہِ تجدُدٕچ وَتھ چھَنہٕ اَتھ منٛز اختیار کَرٕنۍ کینٛہہ۔ یِم آسہٕ ٹوٗٹی پھوٗٹی کَتھٕ، یِم مےٚ تۄہہِ برونٛٹھ کَنہِ بیان کَرِ۔ اَتھ منٛز اگر خٲرچہِ کَتھٕ آسَن، اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عمل کَرنُک توفیٖق۔ اور کُنہِ جایہِ آسہِ غلطی گٔمٕژ، یُس نہٕ اللہ تعالیٰ ہَس پَسنٛد آسہِ، اللہ تعالیٰ بچٲوِن مےٚ تہِ تۄہہِ تہِ تَمہِ شرٕ نِش۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ۔ یقیناً انہی درر نایاب کی اس وقت امت جو ہے متلاشی ہے۔ یہ تھے ڈاکٹر شکیل شفائی صاحب، جنہوں نے اپنے زرین خیالات